ٹکھ لوٚگُم مالہِ سُہ، مۄختس چھٔکرنہٕ آیہِ نہ بس۔ زوٗن تہِ ہارس وٮ۪سرِتھ ٲس وۄنۍ تنہِ مُژرِتھ۔ سروٕ پدٮ۪ن تل اوس درٛمُن وۄنۍ گُمہٕ شہلان۔ تٔتنس اختاب مُکھۍ وۄنۍ وُچھ ہمسایہِ سون۔ وٕنۍ وٕنۍ ٲسۍ ریٚیو شُرۍ کٔڈۍمٕتۍ گاٹھ کُنتھ۔ بُلبُل ٲلِس پھاہ اوس پرٛاران دِگر پٮ۪ٹھَے۔ تِلہٕ وانیو کُچھِ تل وہرومُت سودا اوس۔ واوٕ رِنگا اکھ شوکل ؤژھ، مٔرۍ بر گوٚو بند۔ پوٗتۍ وۄچھس سۭتۍ تھٲوِتھ ماجہِ چھُ فِکرن مُس۔ گاوِ ؤژھِس وُچھ وُچھ دۄد تھن کِتھ وَلسن آے۔ مُحل کنزس منٛز اوسُے پرٛاران مٲنٛزِ گُلٮ۪ن۔ ٹھپ ٹھپ گوٚو تیُتھ تیز زِ ترٛاسن ترٛاس نٮ۪نٛگُل۔ گیٹس لتھ دِژ، ؤژھ ادٕ سارے ٹنگہٕ ڈجہِ تس۔ گٔلۍ دار بوٗٹس زیوٗٹھ سُہ فیٖتہٕ چھُ ژھوٚٹ گوٚمُت۔ ہیرٕ پاین پیٚیہِ بُتھِ پیٚٹھۍ ژالٕنۍ شانشل دو۔ تالو فینن کرٕ پٮ۪ٹھ بٔلۍ شہلومُت پان تہٕ در دیوار۔ وتھرٕنۍ تھوومُت اوسُے رٮ۪تہٕ وادو پٮ۪ٹھ پان دراز۔ کُرسی پٮ۪ٹھ کلہٕ پتھ کُن ترٲوِتھ وۄش گٔیہِ روٹہٕ أتی۔ امہِ پتہٕ تٔمۍ لٲگۍ بُتھِ والٕنۍ۔ گۄڈٕنیُک، دوٚیِم، ترٛیٚیِم۔ گۄڈٕنیُک مۄکھٕ پرٛون اکھتُے یاوَن سفرٕچ ڈیڈے پٮ۪ٹھ۔ دوٚیمِس ٲسٕس رتہٕ تونٛتھ، زانہِ خۄدا کس یٲگی سٕنٛز۔ ترٛیٚیمِس اوسُس منٛز ڈٮ۪کس وۄشلیومُت ستہٕ رٔنٛگۍ ٹیوٚک۔ ژوٗرِم ونہٕ وٲسۍ کالُک کُستام اکھتُے ہٮ۪نٛگہٕ ہٮ۪تھ ڈٮ۪کہٕ درٛامُت۔ پوٗنٛژِم اوسُس حُسنہٕ سرس منٛز وۄٹھ لٲیِتھ زن کھٔژمٕژ زوٗن۔ ژٲنٛگِس پھۄکھ لٲیِتھ متہٕ پرٛژھتو، کُس بُتھ ہٮ۪تھ ادٕ لیف ہٮ۪ژٕن۔